إن الحمد لله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ومن يعمل سوءا أو يظلم نفسه ثم يستغفر الله، ثم يستغفر الله يجد الله غفورا رحيما. وقال النبي صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له. وقال عليه الصلاة والسلام: يا أيها الناس توبوا إلى الله، فإني أتوب إلى الله في اليوم 100 مرة. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نعوذ بك من الطاعون والوباء والبلاء. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم إنا نعوذ بك من الهم والحزن، ونعوذ بك من العجز والكسل، ونعوذ بك من البخل والجبن، ونعوذ بك من غلبة الدين وقهر الرجال، ونعوذ بك من ضلع الدين وقهر الرجال. اللهم انصر الإسلام والمسلمين في كل مقام، وذلل الشرك والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. زندگی دۄہ دۄہ ووٚتھُم پیمال لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم پیمال لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم پیمال لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم پیمال لوٚگُم۔ راتھ دۄہ جیٚکھ جیٚکھ کوٚرُم دُنیا تیار۔ راتھ دۄہ جیٚکھ جیٚکھ کوٚرُم دُنیا تیار۔ غم تورُک ما ہیوٚتُم پیمال لوٚگُم۔ غم تورُک ما ہیوٚتُم پیمال لوٚگُم۔ یتھ حدس تام غفلتُک روٗدُم اثر۔ یتھ حدس تام غفلتُک روٗدُم اثر۔ ینہِ رُس اندر کوٚتُم پیمال لوٚگُم۔ ینہِ رُس اندر کوٚتُم پیمال لوٚگُم۔ مژ جوانی سورِ اوسُم ما بِہِتھ۔ مژ جوانی سورِ اوسُم ما بِہِتھ۔ کاوٕ پکہِ ہیوٗ مس چھوٚتُم پیمال لوٚگُم۔ کاوٕ پکہِ ہیوٗ مس چھوٚتُم پیمال لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم پیمال لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم پیمال لوٚگُم۔ سٲری تعریف، سٲری حمد و ثنا، تمام قسمٕچ بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس، ذاتِ اقدسس، ذاتِ جاہ و جلالس حق۔ بیش بہا درود و رحمت، درود و عظمت، درود و برکات سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، بالخصوص ییٚمہِ امت کِس سردار و سربراہ سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ الخير كله بيد الله والشر ليس ذلك۔ اہل السنہ والجماعت، تِہُنٛد چھُ اصوٗل، یعنی سون چھُ اصوٗل، یُس تہِ خیر، یہِ چھُ سورُے اللہ تعالیٰ سٕنٛدِس دستِ مبارکس منٛز۔ اور شر چھُنہٕ قطعاً تہِ شایان زیبا اجازت اتھ دِمو نسبت پننِس پالن ہارس کُن۔ البتہ یُس خیر لبو زندگی منٛز، امِچ نسبت گژھِ ہمیشہِ دِنۍ وحدہ لا شریکس کُن۔ اگر أسۍ وٕنکیٚنس یتھ موسم ناسازگار آسنہٕ کِس وقتس منٛز پننیو مصروفیاتو نِش، پننہِ آرام طلبی نِش، پننہِ گھریلو زندگی نِش الگ تھلگ سپدِتھ اللہ تعالیٰ سٕنٛدِس گرس منٛز گٔے جمع، اتھ پٮ۪ٹھ گژھِ مسلمان اللہ تعالیٰ سُنٛد شُکر تہٕ اللہ تعالیٰ سٕنٛزٕے بڑٲیی تہٕ کبریٲیی بیان کرُن۔ مقصد کیٛاہ چھُ یتھ مجلس منٛز جمع سپدنُک؟ چاہے ونن وٲلۍ، چاہے بوزن وٲلۍ، مجلس اندر چھِ اجر مسلمہ حقیقت، ثواب، مزوٗرۍ، انعام، یہِ چھُ وعدٕ۔ اتھ متعلق چھنہٕ زٕ رایہِ، بلکہِ چھُ سنن ابن ماجہُک مقدمہ ییٚلہِ پرو یا سنن دارمی ہُنٛد مقدمہ ییٚلہِ پرو، تتہِ چھُ ہٲیِتھ، العالم والمتعلم شریکان فی الاجر۔ عٲلِم ٲسۍتن یا ہیٚچھن وول ٲسۍتن، چونکہ أسۍ چھِ دۄشوے متعلمینن منٛز، طالب علمن منٛز۔ مگر ییٚلہِ مجلس آسہِ یتھ منٛز علماء آسن، بیٚیہِ آسن اسی طالب علم، علماء آسن بوزناوان، ہیٚچھناوان، پرناوان، لیکھناوان، کتھ فکرِ تاران، اسی طلباء آسن زانوی تلمذ تاہ کٔرِتھ ہیٚچھنٕچ کردار پیش کران۔ بشارت چھِ دۄشوٕنی، ہیٚچھناون والٮ۪ن تہٕ ہیٚچھن والٮ۪ن۔ فرمووُکھ، شریکان فی الاجر، صیغہ تثنیہ، یعنی دۄشوے چھِ مزوٗرِ منٛز، ثوابس منٛز برابر۔ سنن دارمیس اندر چھُ سواء فی الاجر، یِم ہسا چھِ اجرس منٛز دۄشوے برابر۔ اجر کیٛاہ چھُ؟ ابو داؤد کتاب الصلاۃ، سیدنا ابو امامہ الباہلی، سٲری پٔرِو رضی اللہ تعالی عنہ، فرماوان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، من خرج من بیتہ متطہرا، یُس درٛاو پننہِ گرِ پٲکی حٲصِل کٔرِتھ، یعنی وضو کٔرِتھ، اگر غسلٕچ ٲس ضروٗرت، غسل کٔرِتھ، اگر پلو بدلاونٕچ ٲس ضروٗرت، پلو بدلٲوِتھ، یہِ کینٛژھا أمِس مطلوب آسہِ، ضروٗرت آسہِ، یہِ درٛاو گرے وضو کٔرِتھ۔ ہمیشہِ چھُ شریعتس اندر ژےٚ تہٕ مےٚ آمُت پٲکی ہُنٛد تاکید کرنہٕ، صفٲیی ہُنٛد تاکید کرنہٕ۔ اور خصوصاً ییٚلہِ مسجد شریفس کُن آسہِ تشریف فرما سپدُن، دینی مجلس اندر آسہِ شٲمِل سپدُن، أمِس چھُ حکم، من خرج من بیتہ متطہرا الی صلاۃ مکتوبۃ، یہِ درٛاو پننہِ گرِ پٲکی حٲصِل کٔرِتھ، ووت مسجد شریفس اندر، انٹینشن، نیت، ارادٕ چھُس بہٕ پرٕ نماز، بہٕ پرٕ نماز۔ یہِ چھُ ابو داؤدُک حدیث مبارک، کتاب الصلاۃس اندر۔ اور بخاری شریفس اندر، بلکہ امام مسلمن تہِ اوٚنمُت، یُس گرِ درٛاو ییٚمہِ نیت، الا ان یتعلم او یعلمہ، گرِ درٛاو بہٕ ہیٚچھِ، بہٕ ہیٚچھناوکھ۔ اجر کیٛاہ چھُ أمِس؟ مٔزوٗرۍ کیٛاہ چھِ أمِس؟ انعام کیٛاہ چھُ أمِس؟ ہنگہٕ منگہٕ آیہِ نہٕ برف بٲری ہٕنٛدِس موسمس منٛز مسلمانن ہٕنٛز اکھ چھۄکھ، مسلمانن ہٕنٛز اکھ مۄٹھ، مسلمانن ہٕنٛز اکھ جماعت پنٕنۍ مصروفیات موخر کٔرِتھ۔ دراصل چھِ یِمن یہِ خٲرٕچ کتھ ذہنس اندر نقش، یۄس بیان کٔر خٲرٕکۍ مجسمہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، کان لہ اجر کاجر الحاج المحرم۔ اجر لیکھس پروردگار، اجر دیس پروردگار، مزوٗرۍ دیس پروردگار۔ کیٛاہ مزوٗرۍ دیس؟ یہِ آو ہیٚچھنہٕ خٲطرٕ، ہیٚچھناونہٕ خٲطرٕ۔ یہِ آو نماز ادا کرنہٕ خٲطرٕ۔ أمِس کیٛاہ دی مزوٗرۍ؟ فرماوان، أمِس چھُ اجر کاجر الحاج المحرم۔ اجر چھُس احرام گنڈِتھ حٲج صٲبس برابر در دربارِ حضرت اللہ۔ حٲج صٲب چھُ لاگان 4 لچھ رۄپیہِ، حٲج صٲب چھُ لاگان 5 لچھ رۄپیہِ، دۄن ؤرین کران تیٲری، مگر اگر نیت آسہِ صحیح، اگر اخلاص آسہِ، اور امہِ پتہٕ یی مسجد شریفس اندر ہیٚچھنہٕ خٲطرٕ، ہیٚچھناونہٕ خٲطرٕ، نماز ادا کرنہٕ خٲطرٕ، یوٗتاہ أمِس احرام گنڈمٕتِس حٲج صٲبس چھُ مزوٗرۍ تہٕ اجر، تیوٗتاہ دی أمِس صاحبس اجر ذاتِ ذوالجلال حضرت اللہ۔ وۄنۍ وٕچھو حٲج صٲبس کیٛاہ اجر، حٲج صٲبس کیٛاہ مزوٗرۍ۔ بخاری کتاب الحج، مسلم کتاب الحج۔ فرمووُکھ، من حج فلم یرفث ولم یفسق۔ ییٚمۍ حج کوٚر، حجس دوران نہ کٔرٕن گالی گلوچ، نہ کٔرٕن تیز زبان، نہ کٔرٕن غلط الفاظ پیش، نہ کٔرٕن کانٛہہ فسق و فجورٕچ عمل۔ أمِس کیٛاہ دی اجر پروردگار؟ فرماوان، اجر چھُ أمِس حٲج صٲبس، اجرہ کأنما ولدتہ امہ۔ اجر چھُ أمِس زن تہِ زاو یہِ اَمے دۄہ ماجہِ۔ تیُتھ کوٚرُس اللہ تعالیٰ ہن پنُن انعام عطا۔ 40 ؤرین ہٕنٛدٮ۪ن گۄناہن کوٚرُس اللہ تعالیٰ ہن مغفرت، ییٚلہِ حج کرٮ۪س قبوٗل پننہِ دربار ذاتِ پاکہِ حضرت اللہ۔ یُتُے یوت۔ سنن ترمذی کہِ حوالہٕ بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، حٲج صٲبس چھِ یہِ تہِ بشارت، غفر لہ ما تقدم من ذنبہ۔ حٲج صٲبس چھِ یہِ تہِ بشارت، یہِ اوتتھ تام زندگی منٛز چھُس گوٚمُت بتقاضۂ بشر غلط، تِمن سارنٕے گۄناہن کرٮ۪س مغفرت ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے چھُ یور یِنس منٛز مقصد۔ یِہوٚے چھُ اجتماع منعقد کرنس اندر مقصد۔ أسۍ تہِ چھِ گۄناہ گار، أسۍ تہِ چھِ عیب دار، أسۍ تہِ چھِ کمزور، أسۍ تہِ ونو ستٕرۍ چھِم عفو کر غفار میانے۔ ییٚلہِ پننہِ پننہِ جایہِ سام ہٮ۪وان پننِس پننِس وجوٗدس، اتہِ چھِ سارنٕے ملہٕ یِوان نظرِ۔ چھا یِوان؟ اتہِ چھِ سارنٕے کمزوری یِوان نظرِ۔ اتہِ چھِ سارنٕے کوتاہی یِوان نظرِ۔ مگر نعت خوان چھُس ونان، اتٕرۍ چھِم عفو کر غفار میانے، ستٕرۍ چھِم ستر کر ستار میانے۔ دوٚپُس چھامٕتۍ ڈیڈِ تل مسکین لیلا۔ عملہِ کِنۍ مسکین، کردار کِنۍ مسکین، اخلاق کِنۍ مسکین، عباداتو کِنۍ مسکین، اعتقاد کِنۍ مسکین، ہر لحاظ کمزور۔ دوٚپُس چھامٕتۍ ڈیڈِ تل مسکین لیلا، گدائے بے نوا بے وسیلہ۔ وۄنۍ ییٚلہِ نظر چھُس تراوان تیٚلہِ نجات چی چھم نہٕ کانٛہہ صورت جلیلا۔ عملہِ سۭتۍ میلہِ درجات، صحیح العقیدہ آسنہٕ سۭتۍ میلہِ جنت۔ مگر ییٚلہِ بہٕ نظر چھُس تراوان، اعتقادن تہِ کمزور، اعمالن تہِ کمزور۔ اوے چھُس بہٕ اعتراف کران، نجات چی چھم نہٕ کانٛہہ صورت جلیلا، مگر حسبنا اللہ ثم الوکیلا۔ اکھ ہمت، اکھ حوصلہٕ، اکھ ڈوٚکھ، اکھ سہارا۔ چٲنۍ کتاب کرن بیان، ومن یعمل سوءا او یظلم نفسہ۔ سورہ نساء۔ ون حض تِمن یا رسول اللہ صلی اللہ علیہ وسلم، یِمو عملِ سوء کٔرمٕژ، بیٚیہِ کوٚرمُت ظُلم پننِس نفسس سۭتۍ۔ مفسرین سمجھاوان، عملِ سوء گٔے سُہ عمل، ییٚمہِ عملہِ سۭتۍ غلط عمل کرن وٲلِس پانسٕے یوت ووت نہٕ ضرر، پانسٕے یوت ووت نہٕ تکلیف، پانسٕے یوت ووت نہٕ نۄقصان۔ عملِ سوء، عملِ سوء گٔے سُہ عمل، ییٚمہِ عملہِ سۭتۍ بیٚیِس تہِ ووت نۄقصان، بیٚیِس تہِ ووت ضرر، بیٚیِس تہِ ووت تکلیف۔ أمۍ کوٚر سماج ضرر رسا، أمۍ کوٚر سماج تکلیف دہ پیش، أمۍ کوٚر سماج پریشان و پشیمان، أمۍ کٔر انسانیتس بگاڑ، انسانیتس اندر تکالیفن تہٕ فسادُک کردار پیش۔ أمۍ سٕنٛدِ ذٔریعہٕ گوٚو انسان پریشان و پشیمان۔ ییٚمۍ یِژھ ہِش عمل چھِ کٔرمٕژ یا انفرادی طور پننِس پانس فاسق بننہٕ سۭتۍ، فاجر بننہٕ سۭتۍ، گناہ گار بننہٕ سۭتۍ نقصان کوٚرمُت، زیادتی کٔرمٕژ، ٲسٕس نہٕ پتہ، غفلتن وولُس نال، لالچہِ وولُس نال، حسدن وولُس نال، بغضن وولُس نال۔ أمِس کیٛاہ ونان؟ ومن یعمل سوءا او یظلم نفسہ۔ ییٚمۍ تہِ تۄہہِ منٛز عملِ سوء کٔر، یچھ کٲم کٔر، یا پننِس پانس سۭتۍ ظُلم کوٚر، ثم یستغفر اللہ، امہِ پتہٕ آو بخشش منٛگِن، معافی منٛگِن در دربار حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ سٕنٛز کتاب چھِ أمِس صاحبس یہِ خوشخبری بوزناوان، ییٚمِس اجتماعی طور تہِ غلط گوٚمُت، انفرادی طور تہِ غلط گوٚمُت۔ ییٚلہِ ژٕ بیدار گژھکھ، از چھُ اجتماع مسجد اہل حدیث بیورا، یتھ مسجد تقویٰ چھُ ناو، یا یۄس ییٚتہِ جامع مسجد چھِ، أسۍ چھِ مبارک کران ییٚمہِ گامہٕ کٮ۪ن تمام غیور مسلمانن، ییٚتہِ کٮ۪ن ائمہن، ییٚتہِ کٮ۪ن خطبہن، ییٚتہِ کٮ۪ن ذمہ دارن، یِمو سانٮ۪ن رفیقن شفیقن ٲس یہِ پیشکش کٔرمٕژ، نسا تُہۍ کٔرِو جامع مسجد اندر یہِ پروگرام۔ اللہ تعالیٰ دِنو امہِ کردارُک نعم البدل دنیا و اخروی زندگی منٛز۔ ذات پاک حضرت اللہ جل شانہ سٲرسٕے دُنیاہس دِیِن آفات و بلیاتو نِش نجات، یتھ گامس تہِ رٔچھِن آفات و بلیاتو نِش۔ آمین یا رب العالمین۔ ییٚمہِ گامُک کردار چھُ اطہر من الشمسٕکۍ پٲٹھۍ تابناک۔ یہ کل اللہ کے فضل و احسان سے ہم نے مسجد تعمیر کی ہے۔ اس سے پہلے بہت مدت تک ہم نے جب بھی چاہا، ہم نے جب بھی اپنے ذمہ داران کے سامنے اپنی گزارش رکھی کہ ہم یہاں پہ دینی و دعوتی اجتماعات کا انعقاد کرنے والے ہیں۔ ییٚتہِ کیو بزرگو چھُ ہمیشہ، ییٚتہِ کیو ذمہ دارو چھُ ہمیشہ وسعت قلبی ہُنٛد اظہار کوٚرمُت، برملا ثبوت دیُتمُت۔ اللہ تعالیٰ دِنیو تۄہہِ امہِ کردارُک رٕژر یتھ دُنیٲوی زندگی اندر تہِ تہٕ اُخروی زندگی اندر تہِ۔ تُہنٛزِ برادری تہٕ اخوتس کٔرِن دۄہ کھۄتہٕ دۄہ استحکام عطا ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اسہِ ٲسۍ جامع مسجد اندر یا یتھ، یۄس بظٲہر تعمیٖر کِنۍ وُنہِ تنگ چھِ، یتھ مسجد شریفس اندر غرض کیٛاہ چھُ اسہِ؟ اللہ تعالیٰ سٕنٛدِس دربارس اندر جمع گژھنُک، یُس اسہِ اجتماعی طور چھُ غلط گوٚمُت، یُس اسہِ انفرادی طور چھُ غلط گوٚمُت۔ أسۍ چھِ آمٕتۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر عاجزی تہٕ انکسٲری ہُنٛد کردار ہٮ۪تھ، اور ربن چھُ آلو کوٚرمُت، ییٚلہِ ژٕ بخشش مےٚ منٛگکھ، ییٚلہِ ژٕ معٲفی مےٚ نِش طلب کرکھ، اور بہٕ چھُسی بشارت بوزناوان، یجد اللہ غفورا رحیما۔ ژٕ لبہِ ہن پنُن پروردگار سٮ۪ٹھاہ زیادٕ مغفرت کرن وول، سٮ۪ٹھاہ زیادٕ رحم کرن وول۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے۔ در وقت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ پٔرۍزیو گوٚبرۍ میٲنۍ سورہ انفال، آیت نمبر 32 تہٕ 33۔ ییٚلہِ امہِ آیت کریمُک یا یِمن آیات بینات تفسیر پٔرِو تُہۍ بخاری شریف کہِ حوالہٕ۔ حضرت انس کرن بیان رضی اللہ تعالیٰ عنہ۔ مخاطب چھُ ابو جہل۔ ابو جہل نٕے ؤنۍ یِم الفاظ۔ وَإِذْ قَالَ اللَّهُمَّ إِنْ كَانَ هَذَا هُوَ الْحَقَّ مِنْ عِنْدِكَ فَأَمْطِرْ عَلَيْنَا حِجَارَةً مِنَ السَّمَاءِ أَوِ ائْتِنَا بِعَذَابٍ أَلِيمٍ۔ ییٚلہِ ووٚن یِمو مکہٕ کیو مشرکینو، یا رسول اللہ صلی اللہ علیہ وسلم، رب سٕنٛز رحمت، رب سٕنٛز رحمت۔ کیٛاہ؟ ابو جہل۔ تفسیرس اندر چھُ لیکھنہٕ آمُت، مفسرین چھِ لیکھان، دپان، بظٲہر ووٚن یہِ أکۍ صاحبن، مگر ییٚتھس ووٚن صیغہ جمعس اندر رب کائنات۔ کیٛازِ؟ مکیو لوٗکو اوس پنُن زیُٹھ کوٚرمُت تسلیم ابو جہل۔ ابو جہل سٕنٛز پرٛٮ۪تھ کانٛہہ کتھ، ابو جہل سٕنٛز پرٛٮ۪تھ کانٛہہ وتھ ٲس یِمو من حیث القوم کٔرمٕژ تسلیم۔ یہِ کینٛژھا یِمن پنُن زیُٹھ ونہِ ہے، یِم ٲسۍ أمۍ سٕنٛز پرٛٮ۪تھ اکھ ادا، أمۍ سٕنٛز پرٛٮ۪تھ اکھ حرکت، أمۍ سٕنٛز پرٛٮ۪تھ اکھ پیشکش قبوٗل کران۔ اس لیے آیہِ یِم تہِ اتھ زمرس اندر۔ کیٛاہ؟ وَإِذْ قَالُوا اللَّهُمَّ إِنْ كَانَ هَذَا هُوَ الْحَقُّ مِنْ عِنْدِكَ فَأَمْطِرْ عَلَيْنَا حِجَارَةً مِنَ السَّمَاءِ أَوِ ائْتِنَا بِعَذَابٍ أَلِيمٍ۔ ییٚلہِ حض ووٚن مکیو لوٗکو، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ دیٖن یتھ ناو اسلام، یہِ پیغمبر ییٚمِس ناو محمد صلی اللہ علیہ وسلم، اور یِم ہٮ۪تھ آے، أتھۍ چھِ ونان کتاب و سنت، أتھۍ چھِ ونان قرآن و حدیث۔ یِم چھِ پانہٕ ؤنۍ لازم ملزوم۔ یِم گٔے ونان پانہٕ ؤنۍ، یِم گٔے اللہ تعالیٰ ہس کُن یہِ مطالبہٕ کران، اے رب کائنات، اے سانہِ رب، ہرگاہ یہِ اسلام چھُ پوٚز، ہرگاہ یہِ دعوت محمد رسول اللہ صلی اللہ علیہ وسلم چھِ مبنی برحق، ہرگاہ یہِ پیغام چھُ مبنی برحق، بہٕ ابو جہل چھُس یہِ ونان تمام قوم کہِ بدل، تیٚلہِ چھِ أسۍ ونان، تیٚلہِ کر تِمن کوٹھن کنہِ روٗد نٲزِل، یا کرُکھ تِم کوٹھ خطرناک دردناک عذابس اندر مبتلا۔ ربا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن بستین نجات۔ آمین یا رب العالمین۔ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس عداوتس منٛز۔ تھوڑا کٔرۍزیو غور تُہۍ آیاتِ بینہ پٮ۪ٹھ۔ ییٚلہِ عداوت کٲنٛسہِ ہُنٛد چھُ گژھان، ییٚلہِ حسد کٲنٛسہِ ہُنٛد چھُ گژھان، ییٚلہِ نفرت چھِ کٲنٛسہِ ہٕنٛز گژھان، پتہٕ چھُ پننِس پانس جہنم تہِ کران قبول اکھ انسان، مگر ہُمۍ سٕنٛدِس عداوتس منٛز چھُنہٕ پتھ ہٮ۪وان۔ یہِ چھِ آیت کریمہ سمجھاوان۔ پنُن پان چھُ انسان یژھان جہنمس منٛز دزُن۔ پنُن پان چھُ یژھان اکھ انسان عذابس منٛز گرفتار وٕچھُن، مگر ییٚمِس سۭتۍ حسد گوس، ییٚمِس سۭتۍ عداوت گوس، ییٚمہِ سٕنٛز نفرت گٔیَس دِلس اندر، تٔمِس چھُ یژھان ہر صوٗرتس اندر کرٹِسزم کرُن، تٔمِس چھُ ہر صوٗرتس منٛز یژھان تندُلی ہُنٛد شکار کرُن، عتاب و عذابُک شکار کرُن۔ یہِ چھِ آیتِ کریمہ سمجھاوان۔ مگر رب سٕنٛز رحمت، رب العالمین سُنٛد مغفرت، اللہ تعالیٰ چھُ جواب دِوان ابو جہل سٕنٛدِس مطالبس بیٚیِس آیتِ کریمس اندر۔ وما كان الله ليعذبهم وأنت فيهم وما كان الله معذبهم وهم يستغفرون۔ یِم یہِ عذابُک مطالبہٕ کرن، یِمن دِیِو جواب یا رسول اللہ صلی اللہ علیہ وسلم۔ وما كان الله ليعذبهم وأنت فيهم۔ یوٚتام تُہۍ چھِو یِمن اندر موجود، یِمن کرِ نہٕ عذاب ذاتِ پاکِ حضرت اللہ۔ وما كان الله معذبهم وهم يستغفرون۔ اتھ قومس کرے نہٕ بہٕ توٚتام عذاب، یوٚتام یِمن اندر چھِ موجود استغفر اللہ پرن وٲلۍ، استغفر اللہ پننہِ زبٲنۍ ورد کرن وٲلۍ، رب العالمین سٕنٛدِ دربار استغفار کرن وٲلۍ۔ یوٚتام معٲفی طلب کرن وٲلۍ چھِ قومس اندر زندٕ، یوٚتام رب العالمین سٕنٛدِ دربار استغفار کرن وٲلۍ چھِ قومس اندر زندٕ، توٚتام کرِ نہٕ قومس عذابس اندر گرفتار ذاتِ پاکِ حضرت اللہ۔ ہمیشہ اللہ تعالیٰ سٕنٛدِ دربار کثرت سان استغفار، کثرت سان معٲفی طلب کرٕنۍ۔ اللہ تعالیٰ چھُ یژھان پننِس بندس پننِس مغفرتس اندر تہٕ پننِس رحمتس اندر گۄپہٕ دیُن۔ امہِ خٲطرٕ چھُ اللہ تعالیٰ یژھان، یہِ گوٚژھ زبٲنۍ پرُن، یہِ گوٚژھ زبٲنۍ ونُن۔ اوے آو أمِس رسول اکرم صلی اللہ علیہ وسلم خوشخبری ہٮ۪تھ۔ نسخہٕ چھُے نہٕ مشکل، نسخہٕ چھُے سہل تہٕ آسان۔ نسخہٕ چھُے سہل تہٕ آسان۔ من قال في اليوم 100 مرة سبحان الله وبحمده۔ بیورٕکۍ مسلمان تھاوان یاد، تُہۍ چھِو زانان۔ بزرگ تھاوان یاد، ییٚتہِ تُہۍ صُبحن ؤتھِتھ نمازِ فجر ادا کٔرِتھ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير، 10 لٹہِ پران چھِ۔ کٔژِ لٹہِ چھِو پران؟ 10 لٹہِ۔ مسجد شریف چھِ بنٲومٕژ، مسجد شریفس چھُ پنُن خوٗن لوگمُت، مگر مسجد شریفس اندر کُس کردار چھُ پسند کران پننِس بندٕ سُنٛد رب کائنات؟ ییٚتہِ یہِ فرض نماز کرِ ادا، رکوع کرِ برابر، سجود کرِ برابر، قیام کرِ طویل، ییٚتہِ یہِ درس و تدریسُک کرِ اہتمام، تتہِ چھُ پسند مسجد منٛز یژھان وُچھُن رب کائنات۔ یہِ گژھِ سلام پھِرِتھ آسُن کینٛہہ وقت مسجد شریفس منٛز گُزارن وول۔ یہِ گژھِ آسُن سلام پھِرنہٕ پتہٕ مسجد شریفس منٛز کینٛہہ لحظات و لمحات بسر کرن وول۔ باغٕچ کٹٲے تہِ گٔے پوٚز، باغس گٔے گُڑٲے تہِ پوٚز، باغس گٔے دوا پٲشی تہِ پوٚز، باغ پنُن سجاوُن، یہِ تہِ گوٚو پوٚز۔ اللہ تعالیٰ کٔرِن سارنٕے باغ والٮ۪ن فصلس اندر ییٚمہِ کھۄتہٕ زیادٕ برکت، ییٖژاہ یِہُس ٲسٕن برکت کٔرمٕژ، امہِ کھۄتہٕ دۄگنہٕ، ترٛۄگنہٕ، ژۄگنہٕ کٔرِن برکت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ نانگارن تہِ کٔرِن یٲری، زمیٖندارن تہِ کٔرِن یٲری ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر یہِ باغُک پھل، یہِ ہیٚکہِ 30 ؤرین أکِس اِنسانس آسٲیِش بخشِتھ، آرام بخشِتھ، مگر یِم چیٖز تادیر چھِ، یِمن چیٖزن اندر پرماننسی چھِ، دوام چھِ، کنٹینیوٹی چھِ، ہمیشگی چھِ۔ تِم کیٛاہ چھِ؟ فرمووُکھ، سلام پھِرنہٕ پتہٕ بامبر نہٕ۔ ییٚتہِ تُہۍ یِم کلمات پٔرِو 10 لٹہِ، ییٚتہِ تُہۍ جہنم نِش آزٲدی منٛگِو، پناہ منٛگِو ستہِ لٹہِ یا ترٛیٚیہِ لٹہِ، ییٚتہِ تُہۍ جنت منٛگِو رۄبس ستہِ لٹہِ یا ترٛیٚیہِ لٹہِ، ییٚتہِ تُہۍ پرٛٮ۪تھ نمازِ پتہٕ آیت الکرسی پٔرِو، پرٛٮ۪تھ نمازِ پتہٕ سبحان اللہ کم از کم 10 لٹہِ، یا امہِ پتہٕ 33 لٹہِ، یا امہِ پتہٕ 100 لٹہِ پٔرِو۔ یِتھے پٲٹھۍ الحمدللہ، یِتھے پٲٹھۍ اللہ اکبر۔ تتہِ پٔرۍزیو دۄہس منٛز کم از کم، دۄہس منٛز کم از کم 100 لٹہِ سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ۔ اللہ تعالیٰ چھُ یژھان بہٕ کرٕ پننِس بندس مغفرت، ییٚمِس غلط چھُ گوٚمُت، مےٚ ہِوِس طالبِ علمس، مےٚ ہِوِس کمزورس تہٕ نوتوانس۔ أمِس کیٛاہ آیہِ بشارت دِنہٕ؟ یُس 100 لٹہِ پرِ دۄہس صرف سبحان اللہ وبحمدہ، یُتھ نہٕ تُہۍ بامبرِو۔ أسۍ چھِنہٕ ذکر و اذکارس کُنہِ تہِ صوٗرتس اندر انکار کران۔ أسۍ چھِنہٕ ذکر کرنس انکار کران، أسۍ دوٗرو یہِ خام خواہ۔ اتھ چھُنہٕ کٕہٕنۍ بیس، یہِ الزام چھُ بیس لیس۔ بہت زمانہ گزرا جب ہمیں یہ کہا جاتا تھا کہ یِم چھِ درودس منکر۔ انا للہ و انا الیہ راجعون۔ ہیٚکیٛاہ اکھ سُہ مسلمان درودس کٔرِتھ انکار، ییٚمِس آیت کریمہ آسہِ ذہنس اندر، اعلان کوٚر رب کائناتن، اللہ تعالیٰ چھُ پانہٕ درود سوزان، ملائکۃ المقربین چھِ درود سوزان۔ با ایمانو، تُہۍ تہِ سوٗزِو درود و سلام بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہیٚکیٛاہ انکار کٔرِتھ؟ ییٚمۍ درودس کوٚر انکار، تٔمِس ٲسۍتن زیوٗٹھ ریش، تٔمِس ٲسۍتن کلس پٮ۪ٹھ واریاہ بٔڑ کارا کُلی، سُہ ٲسۍتن پننِس پانس واریاہ بوٚڑ ناو دِوان۔ ییٚمۍ قرآن مجید کِس أکِس لفظس کوٚر انکار، أکِس حکمس کوٚر انکار، فهو کافر عند جمیع العلماء، سُہ چھُ تمام علماہن نِش کافر۔ کیٛاہ چھُ؟ درودُک حکم کٔمۍ کوٚر؟ رب کائناتن۔ وۄنۍ اگر کانٛہہ درودس کرِ انکار، سُہ چھا مسلمان؟ ییٚمِس یہِ حدیث مبارک آسہِ ذہنس اندر، ییٚلہِ عرض کوٚر صحابی جلیل ابی ابن کعب رضی اللہ تعالیٰ عنہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، انی اکثر علیک الصلاۃ۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس یژھان، انی اکثر علیک الصلاۃ۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس یژھان، بہٕ سوزٕ کثرت سان تۄہہِ پٮ۪ٹھ درود یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُس بہٕ یورے ونان وقت۔ بہٕ کرٕ حض پننِس وقتس ژور حصہٕ۔ ژوٗرمِس حصس منٛز پرٕ بہٕ تۄہہِ پٮ۪ٹھ درود یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ما شئت، ما شئت، یہِ ژٕ یژھکھ۔ مگر سۭتۍ فرموس، وَإِن زِدتَ فَهُوَ خَيْرٌ لَكَ۔ گۄڈنیُک لفظ فرموس، ما شئت، یہِ ژٕ یژھکھ۔ ژور حصہٕ کر تہٕ أکِس حصس پر تہٕ میٲنِس ذاتِ مقدسس پٮ۪ٹھ درود، مگر وَإِن زِدْتَ فَهُوَ خَيْرٌ لَكَ، ہرگاہ ژٕ اضافے کرہس، یہِ چھُے چانے خٲطرٕ بہتر، یہِ چھُے چانے خٲطرٕ بہتر۔ دوٚپُن، تیٚلہِ کرٕ بہٕ پننِس وقتس منٛز بیٛاکھ حصہٕ تُہنٛدِ درود خٲطرٕ مختص یا رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک گژھیا؟ فرموس، ما شئت، وَإِن زِدْتَ فَهُوَ خَيْرٌ لَكَ۔ یہِ ژٕ یژھکھ، اسہِ چھُنہٕ حرجہِ کانٛہہ، مگر اگر اضافے کرہس، یہِ چھُ بہتر۔ دوٚپُن، تیٚلہِ کرٕ بہٕ بیٛاکھ حصہٕ، یعنی تیٚلہِ آسہٕ بہٕ وقتس کرٕ بہٕ ہاف ہاف، ہافس پرٕ بہٕ تۄہہِ پٮ۪ٹھ درود، ہافس منٛگہٕ بہٕ پنٕنۍ مسائل، پنٕنۍ سوالات، پنٕنۍ حاجات در دربار حضرت اللہ جل شانہ۔ ٹھیٖک چھا حظ؟ فرموس، ما شئت، یہِ ژٕ یژھکھ۔ وَإِن زِدْتَ فَهُوَ خَيْرٌ لَكَ۔ ہرگاہ ژٕ اضافے کرہس، بہتر چھُے۔ دوٚپُن، تیٚلہِ کوٚر مےٚ فٲصلہٕ، یُس بہٕ وقت چھُس مختص گوٚمُت کران پننیو حاجاتو خٲطرٕ، پننہِ دعا خٲطرٕ، منٛگ منٛگ خٲطرٕ، تیٚلہِ کرٕ بہٕ سورُے وقت تۄہہِ پٮ۪ٹھ درود سوزنس اندر مختص یا رسول اللہ صلی اللہ علیہ وسلم۔ درود بے عدد از حی قادر بنم سالارِ دینس تا رودِ آخر۔ کٔمِس پیغمبر صلی اللہ علیہ وسلم؟ محمد ناو کوٚرنس ذاتِ پاکن، تسٕنٛدِ سُنت چھِ مرہم سینے چاکن۔ وٕچھن نا خواب منٛزے گاہے سُہ سرور۔ عرش والے انکھ نا از تما جمع۔ وٕچھن نا خواب منٛزے گاہے سُہ سرور۔ بہٕ ونہٕ ہس چھُکھ بلا شک سون افسر۔ بہٕ ونہٕ ہس چشم لوسم مہربٲنی۔ بہٕ ونہٕ ہس چشم لوسم مہربٲنی۔ چھُ زٲلِتھ دوٗرِ رُک آتش نِوٲنی۔ وٕچھِو ییٚمہِ جماعتٕکۍ أمۍ سپوٗتن کیٛاہ ووٚن۔ دوٚپُن، یہِ گوٚو انور فراقُک گفتگو بوز۔ ییٚلہِ تما چھُ، ییٚلہِ تڑپ چھِ، ییٚلہِ شوق و ذوق چھُ، مےٚ گوٚو زیارت دیُن خوابس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ نسخہٕ وَنہٕ یا؟ یہِ گوٚو انور فراقُک گفتگو بوز، درود و رحمت مولا تِمن سوز۔ بار بار پنٕنۍ زبان تھاوٕنۍ تر۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اے ابی ابن کعب رضی اللہ تعالیٰ عنہ، ییٚلہِ ژٕ یہِ کردار ہاوکھ تہٕ باوکھ، ییٚلہِ ژٕ پننِس خاص وقتس اندر یُس ژےٚ پننیو حاجاتو خٲطرٕ، یُس ژےٚ پننیو سوالو خٲطرٕ مختص تھوٚومُت، کورِ ہُنٛد مسلہٕ، گوٚبرِ سُنٛد مسلہٕ، بٮ۪مار دٲری ہُنٛد مسلہٕ، غُربتُک مسلہٕ، لاچٲری ہُنٛد مسلہٕ، روزگارُک مسلہٕ، ظلم و زیادتی ہُنٛد مسلہٕ۔ ییٚلہِ ژےٚ یہِ وقت چھُکھ تھوٚومُت مختص امہِ خٲطرٕ، اگر ژٕ اتھ وقتس تہِ درودٕے سوزکھ بر ذات مقدس محمد رسول اللہ، تیٚلہِ ووت بشارت۔ یِم ژےٚ ہم چھِ، یِم ژےٚ غم چھِ، یِم ژےٚ حاجات چھِ، یِم ژےٚ سوالات چھِ، یِم ژےٚ معاملات چھِ، تِمن تمامن کری اند بر ذات پاک حضرت اللہ۔ چانہِ وِرگٔنٛژِ نایہِ دی تیٚلہِ تار، چٲنۍ ہموم تہٕ غموم کرِ تیٚلہِ دوٗر ذات پاک حضرت اللہ۔ سٲنۍ چھِ ہمیشہِ روٗزمٕژ اَکٲے گُزٲرِش، یِہوٚے روزِ الی یوم القیامہ۔ گوٚبرۍ تھاوَن یاد، بیورٕکۍ حساس، بیورٕکۍ زیٖرک تہٕ فطین مُسلمان تھاوَن یاد۔ أسۍ چھِ وَنان، دانا گوٚو سُہ یُس نہٕ پَنُن سرمایہِ ضایع کَرِ، یُس نہٕ پَنُن وقت ضایع کَرِ۔ از نیرتن کانٛہہ پرٛون دُسہٕ ٲسِن ہٮ۪تھ مارکیٹ، چلہِ سا؟ اکھ کرٮ۪س دُکاندار تھپھ، بیٚیہِ کرِ آلو، دپٮ۪کھ ژوٗر روٚٹُن۔ اور 2000 کیٛاہ پیٚیَس بدلہٕ دیُن، اللہ تعالیٰ چھُ بہتر زانان۔ یہِ گوٚو ییٚتیُک سسٹم، یہِ گوٚو ییٚتیُک نظام۔ اللہ تعالیٰ ہن تہِ چھُ اکھ نظام کوٚرمُت قٲیِم۔ تٔمۍ چھُ دوٚپمُت، ییٚلہِ ژٕ کلمات یِکھ میانہِ دربار ہٮ۪تھ، مۄہر گژھِ آسٕنۍ، سند گژھِ آسُن، طریٖقہٕ گژھِ آسُن۔ چون تہٕ میون نہٕ، کثرت تعدادُک نہٕ، چانٮ۪ن درودن، چانٮ۪ن اذکارن گژھِ مۄہر آسٕنۍ، سند آسٕنۍ۔ سند تراون وول، سند دِنہٕ وول، مۄہر تراون وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر عمل کٔرٕتھ، جذباتن ہٕنٛدِس سہلابس منٛز رو گٔژھِتھ، کٲنٛسہِ ہٕنٛدِس حسدس تہٕ بغضس منٛز مایِک ترٲو یَلہٕ، فِکرِ تارہوکھ۔ مایِکہٕ تہِ چھِ أسۍ یَلہٕ ترٛاوان، دَپان فِکرِ تارہوکھ۔ أسۍ چھِ جلسہٕ کڑان، دَپان فِکرِ تارہوکھ۔ مےٚ کٔرۍزیو معاف، یوٚتَن تۄہہِ حد تک گژھِوٕ، بہٕ چھُس سمجھاونٕچ کوٗشِش کران۔ أسۍ چھِ اجتماع کران، دَپان چھِس، نہ حظ، ییٚتہِ چھُے ہُم۔ نہ حظ، تیُتھ پٔرۍزِ واز، تھوٚد گژھن وۄتھٕنۍ۔ اگر تِم تھوٚد ؤتھۍ نہٕ کٕہٕنۍ، تیٚلہِ کیٛاہ چھُ واز پرنس شوٗب؟ اہنُو، ییٚلہِ مولوی صٲب مارنہِ آو، مولوی صٲب ییٚلہِ کٲنٛسہِ اِنسانس تکلیٖف واتناونہِ آو، تٔمۍ سُنٛد واز پرُن کیٛاہ فٲیدٕ چھُ اتھ گامس اندر، اتھ مسجد شریفس اندر؟ وازٕ سۭتۍ چھُنہٕ بیٚیِس دباو ترٛاوُن۔ اجتماع کرنہٕ سۭتۍ چھُنہٕ بیٛاکھ پنُن بوے بامبراوُن۔ أمِس خلاف چھَنہٕ ژۄے کرٕنۍ، أمِس خلاف چھُنہٕ فتوا بازی کرٕنۍ۔ ارے بھائی، کتنے دیر تک اس اتھل پتھل میں اس امت کو آپ ان عذاب اور عتاب میں مبتلا کرو گے، جن سے آج کل چھٹکارا ملنا اس امت کے لیے محال ہی نہیں، ناممکن نظر آ رہا ہے، ناممکن نظر آ رہا ہے۔ اس امت کی کشتی اس بھنور میں پھنسی ہوئی ہے۔ اس کشتی کو پار لگانا اب ہر ایک کے لیے نہ صرف مشکل ہو رہا ہے، بلکہ ناممکن نظر آ رہا ہے۔ اور یہ جو حالات اس وقت ہمارے ارد گرد نظر آ رہے ہیں، کسی غیر کا دوش نہیں ہے، کسی غیر سے ہمیں گلہ اور شکوہ نہیں ہے۔ کسی غیر کا اس میں ایسا کردار پایا نہیں جاتا ہے جتنا کردار اپنوں نے اس میں پیش کیا ہے۔ ہم ہیں اس لوگ، ہم ہیں اس حالت اور اضطراب کے ذمہ دار۔ ہم لوگ اس حالت اور اضطراب کے ذمہ دار ہیں۔ أسۍ چھِ اَمِکۍ ذمہ دار۔ کیٛازِ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اکھ زمانہٕ واتہِ میٲنِس اُمتس، تِم نیرن گامہٕ گامہٕ واز پرن وٲلۍ، یِمن بظٲہِر پننہِ جایہِ واریاہ کینٛہہ دعویٰ آسہِ، مگر اکھ آسن پانہٕ گُمراہ۔ ابن ماجہُک حدیث مبارک۔ اکھ آسن پانہٕ گُمراہ، بیٚیہِ آسن باقین گُمراہ پانہٕ تہِ آسن گمراہ، باقین تہِ آسن گمراہ۔ مسلمانس چھُنہٕ زیبا تہٕ شایا یتھ دورس اندر یہِ تھایہِ وُنہِ پانہٕ ؤنۍ بدظنی۔ سٲنۍ آسہِ اکٲے گُزٲرِش، عمل پنٕنۍ، یہِ دیٖزیو بمطابق نسخہٕ پیش کٔرِتھ۔ 2000 چھُکھ عٲنکھ لٲگِتھ وٕچھان۔ دپان چھِیَس، یہِ چھا پٔزۍ پٲٹھۍ ریزرو بینک آف انڈیہٕچ سیٖل؟ یہِ چھِ 2000۔ آز چھُ بچہِ خرچاوان دۄہس 1000۔ 2000 پٮ۪ٹھ چھُکھ ژٕ یوٗتاہ الرٹ تہٕ ایکٹِو۔ ییٚلہِ وۄنۍ آخرتُک معاملہٕ آسہِ، اتھ چلیا رۄب سٕنٛدِس دربارس اندر؟ ہتہٕ حظ دِل گژھِ صاف گژھُن۔ پتہٕ یہِ کرو تہٕ انا للہ و انا الیہ راجعون۔ نماز وٕچھ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز حظ نماز، بخاری کتاب الاذانس منٛز۔ نماز اوس پران صاحبہ۔ نمازِ زٕ رکعت ٲس پجان، تشریف فرما اوس مسجد منٛز امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد منٛز تہِ ہٮ۪کو پانہٕ ؤنۍ سلام کٔرِتھ۔ یہِ آو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ فرموس، ارجع صل فإنك لم تصل۔ گوٚبُر واپس نیر، نماز پر، ژےٚ پٔرٕتھ نہٕ نماز۔ تھوڑا کٔرۍزیو غور گوٚبُر میٲنۍ بُزرگ۔ أمۍ پٔر نماز، نماز پرنہٕ پتہٕ سلام گُزارن رسول اکرم صلی اللہ علیہ وسلم۔ سلام گُزارنہٕ پتہٕ، جواب دِنہٕ پتہٕ چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا واپس نیر سا، نماز پَر سا۔ اگر آز وۄنۍ مولوی صٲب کٲنٛسہِ دَپٮ۪تھ، ژےٚ توٚگُے نہٕ وضوٗ کَرُن کینٛہہ، نماز پَر نٔو، حالت روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھِ؟ خراب گژھِ نا؟ اگر ییٚتہِ وَنو کٲنٛسہِ، دَپوس، ژےٚ تٔجی نہٕ بانٛگ پَرٕنۍ کینٛہہ، ژٕ چھُکھ پَران اشہدُ۔ ہے گوٚبرا، اشہدُ چھُنہٕ، اشہدُ۔ یہِ اشہدُ چھُ غلط معنی دِوان۔ ژٕ چھُکھ پران حی علی الصلاۃ، یہِ چھُ غلط معنی دِوان۔ یہِ چھُ حی علی الصلاۃ۔ ہے، 750 ؤری ہسا گٔے اسلامس، وُنہِ تہِ اگر نہٕ بیورٕ کِس مسلمانس تگہِ بانگ پرٕنۍ، مےٚ حظ کٔرۍزیو معاف۔ وُنہِ تہِ اگر نہٕ ویٖر کِس مسلمانس تگہِ تکبیٖر پرُن، وُنہِ تہِ اگر نہٕ جنازٕ آسہِ پتہ، خدا را کٔرِو انصاف، خدا را کٔرِو انصاف۔ یہِ کیُتھ دعویٰ؟ اتھ دعواہس چھا دٔلیٖل؟ تَلہٕ حظ پرٛژھِو پننٮ۪ن گرن، یہِ مسجد بناوٕنۍ اتھ پٔتۍ کِنۍ چھُ یِہوٚے مقصد۔ تَلہٕ حظ پرٛژھِو بیورٕ کِس بُزرگس، دَپُس، ییٚمہِ ساتہٕ ژٕ جنازس اندر چھُکھ گۄڈٕنیُک تکبیٖر پران، گُلۍ زٕ چھُکھ گنٛڈان، امہِ پتہٕ کیٛاہ چھُکھ پران؟ دَپُس، دوٚیمِس تکبیٖرس اندر کیٛاہ چھُکھ پران؟ دَپُس، ترٛیٚیمِس تکبیٖرس اندر کیٛاہ چھُکھ پران؟ دَپُس، 750 ؤرین گوٚو نہٕ اکھ دُعا یاد۔ اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه۔ ہے بیان تہِ پرُس سا، اللهم لا تحرمنا أجره ولا تفتنا بعده، اللهم لا تحرمنا أجره ولا تضلنا بعده۔ مگر یہِ دعا کرنس کیٛاہ حرج؟ مسلم کتاب الجنائز، عوف بن مالک رضی اللہ تعالیٰ عنہ کرن بیان، بہٕ اوسُس جنازس اندر حٲضِر۔ جنازس منٛز کٔر امامت محمد رسول اللہ۔ میت ٲس برونٛہہ کنہِ، خوش قسمت، ییٚمِس جنازٕ پرِ محمد رسول اللہ۔ دپان، تماہ گوم، ہے عوف، ژٕ ہے آسہِ گُزریومُت، ژےٚ ہے پرِ آز جنازٕ محمد رسول اللہ۔ دپان، اکھ گوم یہِ تماہ، بیٚیہِ کوٚرُم پٔتۍ کِنۍ روٗزِتھ یہِ دُعا تہِ جنازُک یاد، تِتھ پٲٹھۍ پوٚر جناب محمد رسول اللہ۔ پٔتۍ کِنۍ کوٚرُم یہِ دُعا، ہے لڑایہِ بغٲر حظ، جھگڑٕ بغٲر حظ، فتنہٕ بغٲر حظ، فساد بغٲر حظ۔ یہِ دُعا کر گوٚو یاد أمِس؟ ییٚلہِ لوٚت پوٚر امام صٲبن کِنہٕ زورٕ؟ ہے لڑٲے مہ حظ ژُیِو، ہے لوٚت پٔرِو حظ ثٲبت حظ، سِرن پٔرِو حظ ثٲبت حظ۔ کٕہٕنۍ تہِ عٲلِم وۄتھِ نہٕ اہل الحدیث یُس دپہِ سِرن چھُنہٕ جناز، مگر جواز حظ، جہرن پرنس۔ عوف بن مالک ونان، مےٚ کوٚر پٔتۍ کِنۍ طمع، اکھ گوٚژھُس بٕے آسُن تابوتس منٛز۔ بیٚیہِ کٔرِم یِم الفاظ تہِ دُہٕکۍ یاد، اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله إلى الآخرة۔ اور از ییٚلہِ مسلمانس پرٛژھو، دپوس، تَلہٕ سا یہِ دُعا بوزناو، یاد چھُسا؟ یاد چھُس حض؟ اسہِ کیٛاہ دعوا؟ اسہِ نے دعوا حض دلیلٕے۔ أسۍ نے پنُن بچہِ درسگاہ سوزنہٕ خٲطرٕ تیار، مسجد پٮ۪ٹھ بناوو بیٛاکھ مسجد، درسگاہس پٮ۪ٹھ بناوو بیٛاکھ درسگاہ۔ أسۍ کیٛاہ دعوا کرو؟ اسہِ چھُ پنُن بچہِ یُس بی ٹیک تہٕ ایم ٹیک کٔرِتھ، تٔمِس تہِ چھَنہٕ پتہٕے میت ییٚلہِ برٛونٛہہ کنہِ آسہِ، اگر بہٕ امامت کرٕ، مرد اگر میت اوس، مےٚ کتھ آیہِ چھُ بِہُن؟ اگر زٔنۍ میت ٲس، مےٚ کتھ آیہِ چھُ بِہُن؟ پتہ چھا سا؟ تیٚلہِ سا پرٛژھِو یورٕ گٔژھِتھ پننِس گوٚبرس، اگر بہٕ امامت کرٕ، اگر میت آسہِ برٛونٛہہ کنہِ، پتہٕ آسہِ سُہ مرد یا آسہِ زٔنۍ، ییٚلہِ زٔنۍ آسہِ میت، امام صٲبس کتھس چھُ بِہُن؟ ییٚلہِ مرد آسہِ میت تہٕ امام صٲبس کتھس چھُ؟ اسہِ توٚگا زانُن؟ ہے، مردٕ سٕنٛزِ وِزِ چھُ کلہٕ کہِ آیہِ بِہُن، زنہِ وِزِ چھُ سیٖنہٕ کہِ آیہِ بِہُن، منٛدس بِہُن۔ اور امہِ پتہٕ چھُ ترٛےٚ تکبیٖر ییٚلہِ کٔرۍ، ژوٗرِم تکبیٖر تہِ کرُن۔ اگر بعض اوقاتن اندر یتھ سُنتس پٮ۪ٹھ تہِ عمل کرہاو، پوٗنٛژِم تکبیٖر تہِ پرہاو، شیٚیِم تکبیٖر تہِ پرہاو، سٔتِم تکبیٖر تہِ پرہاو، ژوٗرمہِ تکبیٖر پتہٕ ییٖتیٛاہ تکبیٖر تیٖتیٛاہ دُعا ثٲبت ہیٚکہٕ ہاو۔ ہاں، راجح چھُ، ہاں، کثرت عمل چھُ ژورن تکبیراتن پٮ۪ٹھ، مگر کُنہِ ساتہٕ کرہاو یتھ سُنتس پٮ۪ٹھ تہِ عمل، پانٛژھ تکبیٖر تہِ پرہاو جنازس، شےٚ تکبیٖر تہِ پرہاو جنازس، ستھ تکبیٖر تہِ پرہاو جنازس۔ دیو اُمتس گژھِ ہے تتھ کردارس سۭتۍ رشتہٕ مضبوط تہٕ مستحکم، یُس ربن ووٚن، یہِ کردار ہا اپنٲوزِ، لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا۔ اتھ کردارس سۭتۍ کر تہٕ پنُن رشتہٕ مضبوط۔ یہِ ترٛاو تہٕ ونڈٕ بٲزی۔ ارے بھائی، ہم سب ایک ہے۔ أسۍ چھِ نم تہٕ ماز، أسۍ چھِ جگر پانہٕ ؤنۍ، أسۍ چھِنہٕ دوٗریمٕتۍ، أسۍ دوٗرٲیِکھ، مگر وُنہِ تہِ مہ دوٗرتو، پانہٕ ؤنۍ روٗزتو ہمیشہِ نم تہٕ ماز۔ نسخہٕ اپنٲوتو، ہتہِ لٹہِ پرتو دۄہس سبحان اللہ وبحمدہ۔ فجر نماز پٔرِتھ پرتہٕ، مغرب نماز پٔرِتھ پرتہٕ، سبحان اللہ وبحمدہ۔ انعام کیٛاہ دِیی پروردگار؟ گۄناہ گار چھُکھ آمُت مسجد منٛز میٲنۍ پٲٹھۍ۔ فرمووُکھ، مغفرت ہا کری پروردگار دۄن ترٛٮ۪ن گۄناہن نا۔ ییٚلہِ ہتہِ لٹہِ پرکھ سبحان اللہ وبحمدہ، فرمونی، مغفرت کری پروردگار۔ اگر گۄناہ آسہِ نی بمثل زبد البحر، بمثل زبد، یُس سمندرس چھُ پوٚژھ کھسان، اتھ پٔژھِس برابر اگر گۄناہ آسہِ نی، تِمن گۄناہن تہِ کری مغفرت ذاتِ پاکِ حضرت اللہ۔ مگر یہِ تہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر منٛگ تہٕ معٲفی اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ یِم کلمات کر تہٕ ورد، یِم مسنون بیان کٔرۍ پننہِ زبٲنۍ مبارکہ جناب نبی برحق صلی اللہ علیہ وسلم ہن۔ أزکہِ خطبُک ٲخری حدیث مبارک یُس صحیح مسلم کہِ حوالہ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ نماز لٲجمٕژ۔ شخص آو، أمِس گوٚو ژیر پہمتھ۔ وۄنۍ چھُ یہِ پکان۔ اتہِ ٲس نماز لٲجمٕژ مُسلمانو۔ یہِ گوٚو صفس منٛز دٲخل۔ راوی کران بیان، أمِس اوس شاہ تیز تیز کھسان۔ أمۍ کوٚر اللہ اکبر۔ کیٛاہ کوٚرُن؟ اللہ اکبر۔ گُلۍ زٕ گنٛڈن۔ اللہ اکبر کبیرا، والحمد للہ کثیرا، وسبحان اللہ بکرۃ وأصیلا۔ ہے گوٚبُر، تھٲیِو یاد، ییٚلہِ اللہ اکبر کوٚرُن، اتھ چھِ ونان تکبیرِ تحریمہ یا تکبیرِ اولیٰ، زٕ ناو چھِ اتھ، تکبیرِ تحریمہ، تکبیرِ اولیٰ۔ تکبیر اولیٰ چھِس امہِ موٗجوٗب ونان، یہِ گوٚو گۄڈٕنیُک تکبیر۔ تکبیر تحریمہ چھِس امہِ موٗجوٗب ونان، امہِ پتہٕ چھِ سارے کامہِ حرام۔ دٔچھُن وٕچھُن، کھووُر وٕچھُن، ہیوٚر کُن وٕچھُن، کھیوٚن، چیوٚن، یہِ سورُے حرام۔ گٔنڈِن گُلۍ زٕ۔ یہِ چھُ آمُت ژیٖرۍ پہمتھ، وۄنۍ پوٚکمُت تیزٕے پہم۔ أمِس شاہ کھسان۔ تکبیر تحریمہ کوٚرُن، گُلۍ زٕ گٔنڈِن، تیز تیز ژوٚلُس نیٖرِتھ۔ اللہ اکبر کبیرا، والحمد للہ کثیرا، وسبحان اللہ بکرۃ۔ کیٛاہ ہیٚچھِو تُہۍ؟ مےٚ ہِوِس طالبِ علمس نِش۔ امیُک مطلب گوٚو، سبحانک اللہم وبحمدک وتبارک اسمک وتعالی جدک ولا الہ۔ اتھ کیٛاہ چھِ ونان؟ ثنا، کُنٛز، ثنا، کُنٛز۔ ثنا گٔے امہِ موٗجوٗب، اتھ منٛز چھِ رب العالمین سٕنٛز تعریٖف، رب العالمین سٕنٛز تعریٖف۔ کُنٛز گٔے، یِہوٚے پرنہٕ سۭتۍ چھُ انسان گژھان نٮ۪مازِ منٛز دٲخل۔ یُتھُے تکبیر تحریمہ کوٚرُن، یہِ گوٚو نٮ۪مازِ منٛز دٲخل، امہِ پتہٕ چھُ یہِ یی پران گۄڈٕنیتھ۔ گۄڈٕنیتھ چھُ شروٗعات یہِ کران امے سۭتۍ۔ کمہِ سۭتۍ؟ کۄنٛزِ سۭتۍ، ثنا سۭتۍ۔ گۄڈٕ چھُنہٕ پرُن اعوذ باللہ من الشیطان الرجیم کینٛہہ، نہ چھُ پرُن بسم اللہ الرحمن۔ ییٚلہِ اللہ اکبر کوٚر، گۄڈٕ پوٚر یِہوٚے، سبحانک اللہم وبحمدک وتبارک اسمک وتعالی جدک ولا الہ۔ مگر أمۍ صحابین پوٚر اللہ اکبر کرنہٕ پتہٕ، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ۔ امیُک مطلب گوٚو، سبحانک اللہم بغٲر تہِ چھِ باقٕے اذکار، باقٕے دعا، یِم تکبیر تحریمہ پتہٕ ہٮ۪کو پٔرِتھ۔ اگر صحیح بخاری پٔرمٕژ آسہِ، ریش اوس زیوٗٹھ، ریش مبارک، مویہِ مبارک جناب محمد رسول اللہ۔ ابو ہریرہ سٕنٛدِس کردارس لگہٕ ہا بلایہِ۔ عرض کوٚرُن، یا رسول اللہ، ییٚلہِ حض تُہۍ اللہ اکبر چھِو کران تکبیر تحریمہ، امہِ پتہٕ چھِو گُلۍ زٕ گنڈان، امہِ پتہٕ چھِو تُہۍ واریاہس وقتس روزان خاموش، کینٛژس ٹایمس چھِو روزان خاموش، مگر لبہٕ ہاے مبارک چھِو کۄمبلاوان۔ یِم حض وُٹھ، چٲنۍ گٔے وُٹھ، میٲنۍ گٔے وُٹھ، تِہنٛدۍ گٔے لبہٕ ہاے مبارک۔ لبہٕ ہاے مبارک چھِو کۄمبلاوان، ریشے مبارکس چھِ گژھان حرکتِ مبارک۔ ریش زیوٗٹھ، اتھ چھِ گژھان حرکتِ مبارک۔ بہٕ حض چھُس عرض کران، مےٚ ؤنۍ تو، ییٚلہِ تُہۍ تکبیرِ تحریمہ چھِو کران، گُلۍ زٕ چھِو گنڈان، پنٕنۍ دستِ مبارک چھِو گنڈان، اتھ ریشے مبارکس چھِ حرکتِ مبارک گژھان، لبہٕ ہاے مبارک چھِ کۄمبلان، تُہۍ کیٛاہ چھِو پران اتھ درمیان؟ اللہ اکبر۔ یِم کۭتیاہ چالاک ٲسۍ، یِم کۭتیاہ زیٖرکھ ٲسۍ۔ فرموس، بہٕ چھُس اتھ دوران پران، اللہم باعد بینی و بین خطایای کما باعدت بین المشرق والمغرب۔ یُس تۄہہِ دعا یاد چھُ۔ أمۍ صحابین پوٚر اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ فلما صلی، ییٚلہِ نماز کٔر اختتام جناب محمد رسول اللہ، انصرف، رویہِ مبارک پھِر مقتدین کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ یِم کلمات، کٔمۍ صحابین، کٔمۍ مسلمانن کٔرۍ ادا؟ ییٚمۍ یِم ادا ٲسۍ کٔرمٕتۍ، دوٚپُن، انا یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض پٔرۍ یِم کلمات۔ فرموس، یِم کلمات پرنہٕ سۭتۍ گوٚوُے تیوٗت رۄب مہربان، چانہِ خٲطرٕ کھوٗلۍ آسمان کٮ۪ن خزانن ہٕنٛدۍ دروازٕ ذاتِ پاکہِ حضرت اللہ۔ آسمان کٮ۪ن خزانن ہٕنٛدۍ دروازٕ کھوٗلۍ چانہِ خٲطرٕ ذاتِ پاکہِ حضرت۔ رحمتُک دروازٕ کھولہِ رۄب، مغفرتُک دروازٕ کھولہِ رۄب، برکتُک دروازٕ کھولہِ رۄب۔ ییٚلہِ أسۍ ہیٚچھو، ہیٚچھناوو، پرو، پرناوو، بوزو، شوقہٕ ذوقہٕ سان، لڑایہِ بغٲر، فتنہٕ بغٲر، فساد بغٲر، مسجد کرہون آباد، باقی مسجد کرہوکھ آباد، پنٕنۍ شُرۍ کرہوکھ کتاب و سنت سۭتۍ مشرف تہٕ منور۔ یِہوٚے چھُ یور یِنُک مقصد، یِہوٚے چھُ یِمن اجتماعاتن ہُنٛد مدعا و مقصد۔ واریاہ مسلمانو چھُ حکم کوٚرمُت تِہنٛدِ دعا خٲطرٕ، حافظ بلال صٲبٕنۍ والدٕ سٕنٛدِ دعا خٲطرٕ چھُ 5000 رۄپیہِ، اولادِ صالح خٲطرٕ چھُ 400 رۄپیہِ، دعایہِ مغفرت محترم علی محمد لون صٲب۔